الحمد لله نحمده ونستعينه من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأن محمدا عبده ورسوله صلى الله عليه وسلم بيشك تمام تعريف شاء الله تعالى سنكتر ياسس مدد مغانچه یس اللہ تعالیٰ ہدایت دی تس چھ گمراہ کرن وول کانہ یس گمراہ کر تس چھ ہدایت دن وول کانہ بی چھ امچ گواہی دیوان کہ چھ کانہ معبود برحق سوائے اللہ یس کن چھ یس نہ کانہ شریک چھ بی چھ امچ تہ گواہی دیوان کہ محمد صلی اللہ علیہ وسلم چھ اللہ تعالیٰ سند بند بی تم سند رسول پس خطبس اندر کریا تہ برہ کن بیان یہ کہ اس زن امس بچس سر اس زوان امس سے تعلق تھوان یہ زن اس ونو سنت سہ گو یتن ونان عقیقہ تو عقیقہ اس زن یت کشیر مز سندر ونان تو مگر اصل یہ کہ اس زن یہ سندر اس لفظ استعمال کران تو افضل یہ کہ اس کرو عقیقہ لفظ استعمال تاکہ اس زن ات لفظ آمت تو سو لفظ یہ استعمال کرن تو اس وہ یہ عقیقہ امک احکامات کیا ات پہ کرن کم دہ کرن بی کیا پہ ام پہ کرن امس بچس ست تو یہ معاملہ وچو ان شاء اللہ تعالیٰ آز ات مز وچھا گٹھ اس یہ عقیقہ ہت زن لفظ تعلق عقیقہ اصل ونان عربیس اندر اس امس لکٹس بچس ام زن پت آسان امس ام کم زار یعنی یم زن امس آسان گوڈنک مس کلس پہ ام وال کی ات ونان عقیقہ مگر چونکہ وہ امے سبب ناؤ ات جانورس تی زن ذبح کر تاز یم سات یہ جانور ذبح کر اور تم پہ امس امس بچس حلق تہ کر یعنی کھور امس یہ مس اس آسان امس وال کی ام سے امس کاسن تم سبب اس یہ جانور اس ذبح کر ات ناؤ کیا عقیقہ یم سات وچان عقیقہ تعلق کہ اس عقیقہ کرن یہ سنت یعنی اس رسول اللہ صلی اللہ علیہ وسلم دت امچ ترغیب ات پہ کی ونان یس مستحب یعنی پسندیدہ اگر کر کر مگر تک زیادہ کھانا دلیل کی سوائے اخ حدیث یم سی باسان مگر تم احادیث یم زن کثرت سان یمو سی اتران فکری یہ سنت گو اس عقیقہ کرن یہ سنت تو رسول اللہ صلی اللہ علیہ وسلم تمو پنہ زندگی اندر تہ بابرکت زندگی اندر یہ کور اور ام پہ صحابو تمو کور تم پہ رود مسلمان اندر جاری تو ساری یہ سنت ام پہ وچان ات متعلق بخارس اندر حدیث 5472 نمبر حدیث ان سلمان ابن عامر الضبی رضی اللہ عنہ یہ سلمان ابن عامر رضی اللہ عنہ روایت کران قال دپان سمعت رسول اللہ صلی اللہ علیہ وسلم یقول مے ہسا بوز رسول اللہ صلی اللہ علیہ وسلم فرماوان مع الغلام عقیقہ بچس سی عقیقہ فاحریقوا عنہ دما بس بہیو تھی ام سند طرف خون یعنی اس آو ون بہیو تھی ام سند طرف خون تو مراد جانور سے ذبح کر وانیتوا عنہ الاذى بے ہٹائیو تھی امس نش اذى اذى اتن مراد ام سند اس مس وس چی مل شل تو ای کاس نہ امس تو یہ گو مراد کہ امس ہٹائیو سو تھی اذى اتن تو طرح پھر کہ رسول اللہ صلی اللہ علیہ وسلم فرمو کہ تھی بہیو ام سند طرف خون ام پتہ وچان چھ ابو داؤد من 2835 نمبر حدیث یم سات اس فکر تران چھ کہ اس لڑکہ چھ یعنی اگر یہ بچہ اس لڑکہ مذکر اس تو امس یہ کرن امس ان کرن زکات یا زساو چھ تو اے ہے جن سری لکھ جانور تکیاز بوڑ جانور چھ ثابت کہ ات پر زن کی لوک یہ سمجھان چھ کہ اس زن یہ ات پر زن قربانی من آسان چھ کہ ایکس نفر سے بدل وسان اخ لکٹ جانور مثلاً کٹ اتھے پہ وچان ثاول ثاو تو یہ سا ویس ایکس نفر سن طرف تو اس زن اونٹ یا گاو دان یہ سا ویس ستن ہند طرف تو پتہ کی ونان نسا امی مطلب گو کہ ستم حصہ اس ہسا آس امس بڑی جانور سن یہ ہسا چل عقیقس من مگر سنت چھ تہ کی توے وچان تھی علماء نش کا اکثر علماء نش کہ نسا عقیقہ اس کرنے یا سی کرنے لکٹ جانور سی
تہٕ اَمہِ پَتہٕ وٕچھان چھِ أسۍ یَتھ منٛز حدیٖثَس منٛز کہِ أمِس بَچَس یُس یہِ لٔڑکہٕ آسہِ أمۍ سٕنٛدِ طرفہٕ گژھن زٕ جانوَر یِمہٕ اور اگر یہِ کوٗر آسہِ أمۍ سٕنٛدِ طرفہٕ گژھِ اَکھ جانوَر. أسۍ چھِ وٕچھان ابوٗ داوٗد سُنٛد 2835 نمبر حدیٖث اَن اُمہِ قُرٕز، یہِ چھُ اُم قُرٕز رضی اللہ عنہا قالت دَپان سمعت النبی صلی اللہ علیہ وسلم یقول، مےٚ ہسا بوٗز رسول اللہ صلی اللہ علیہ وسلم فرماوان انیل غلامہِ شاطان، لٔڑکہٕ سٕنٛدِ طرفہٕ ہسا گٔے زٕ ژھاوجہِ، وَ انیل جاریتہِ شاطُن، بچی ہِنٛدِ طرفہٕ ہسا گٔے ژھاوٕج، یعنی اکھ ژھاوٕج. لا یضرکم اذکرانن کُن ام اناسا، رسول اللہ صلی اللہ علیہ وسلم فرمو تۄہہِ کَریو نہٕ یہِ کانٛہہ چیٖز تکلیٖف، کانٛہہ تہِ زَرٮ۪ر واتنایو نہٕ تۄہہِ یہِ کیٚنٛہہ، یِم زَن یِم ژھاوجہِ آسن تہٕ یہِ ٲسۍ تَن مُذکر یا ٲسۍ تَن مونمُت، یعنی مُراد گوٚو اگر یہِ ژھاوُل ٲسۍ تَن یا ژھاوٕج ٲسۍ تَن، اگر یہِ کَٹھ ٲسۍ تَن یا گٲو ٲسۍ تَن، اَمہِ سۭتۍ ہسا پیٚیہِ نہٕ تۄہہِ کانٛہہ فرق کِہیٖنۍ. گوٚو اَتھ منٛز چھُنہٕ یہِ مُذکر مونسُک معاملہٕ أمِس جانوَر سُنٛد کیٚنٛہہ، بٔلکہِ یعنی یہِ ہیٚکہِ یعنی مُذکر ٲسۍ تَن یا مانَس ٲسۍ تَن، یعنی ژھاوُل ژھاوٕج یِتھٕے پٲٹھۍ کَٹھ یا گٲو ٲسۍ تَن، تہٕ اَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق کِہیٖنۍ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ، رسول اللہ صلی اللہ علیہ وسلم فرمو نسایَس اَندَر چھُ حدیٖث 4210 نمبر حدیٖث، اَتھ منٛز چھِ کَران أسۍ فِکرِ یہِ کَتھ، چوٗنٛکہِ ہُتھ منٛز آیے ژھاوجہِ ہٕنٛز ذِکِر تہٕ ییٚتٮ۪ن وٕچھان چھِ کَٹَن ہٕنٛز ذِکِر. نسایَس اَندَر 4210 نمبر حدیٖث اَن اِبنِ عباسٕن، یہِ چھِ اِبنِ عباس رضی اللہ عنہ رِوایت کَران، قال دَپان اَکا رسول اللہ صلی اللہ علیہ وسلم، عقیٖقا کوٚر رسول اللہ صلی اللہ علیہ وسلمو اَنِل حسن وَل حُسین، حسن رضی اللہ عنہ بیٚیہِ حُسین رضی اللہ عنہ أہٕنٛدِ طرفہٕ بہِ کَب شاے نہِ کَب شاے زٕ زٕ کَٹھ. گوٚو یعنی اَتہِ تَران فِکرِ کَٹھ تہِ چھُ، گوٚو اَتھ منٛز تہِ چھُ یِہوٚے مونَس ٲسۍتَن یا مُذکر ٲسۍتَن، تہٕ اَتٮ۪ن چھِ تَران یہِ فِکرِ کہِ رسول اللہ صلی اللہ علیہ وسلم کوٚر حسن رضی اللہ عنہ بیٚیہِ حُسین رضی اللہ عنہ تِمَن ہِنٛدِ طرفہٕ کوٚرُکھ عقیٖقا. اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ ابوٗ داوٗدَس اَندَر 2838 نمبر حدیٖث اَن سَمرا تبنہِ جُندُب، یہِ چھِ سَمرا اِبنہِ جُندُب رضی اللہ عنہ رِوایت کَران، اَنا رسول اللہ صلی اللہ علیہ وسلم قال، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو کُلُ غلامٕن رحیٖنتُن بے عقیٖقتہِ، ہر کانٛہہ بَچہِ چھُ سُہ ہسا چھُ گِروی پنٛنہِ عقیٖق تہِ سَمپ، یُس یہِ عقیٖقہ أمۍ سُنٛد چھُ أمۍ سَمپہٕ چھُ گِروی. تہٕ کیٛاہ مطلب گوٚو، ییٚلہِ کانٛہہ شخص گژھِ یِتھ پٲٹھۍ سَمجھُن، ییٚلہِ کانٛہہ شخص مثلاً کانٛہہ شخص چھُ کٲنٛسہِ نِش قرضہٕ اَنان، ییٚمِس نِش یہِ قرضہٕ ژھانٛڈان چھُ سُہ شخص چھُ أمِس وَنان بہٕ ہسا دِمَے ژےٚ یہِ قرضہٕ مگر ژٕ تھاو کانٛہہ چیٖز مےٚ نِش گِروی، یعنی یُس تٔمِس کانٛہہ قۭمتہٕ وول چیٖز آسہِ تٔتھۍ برابر یوٗتاہ تٔمۍ قرضہٕ نِیو یا تَمہِ کھۄتہٕ زیادٕ، دَپان چھُ تھاو سا ژٕ مےٚ نِش، تِکیٛازِ سُہ چھُ احتِیاطَن تھاوان خبر یہِ شخص ما کھیٚیہِ مےٚ یہِ رقم، تہٕ اس لیے اعتبار کہِ اعتبار تھاوان أمۍ سُنٛد چیٖز یہِ پانَس نِش بنٛد، اَتھ چھِ وَنان گِروی ہسا تھوے. یُس یہِ گِروی چیٖز چھِ ییٚمہِ یہِ قرض نِمٕژ چھُ یہِ ہیٚکہِ چھُڑٲیِتھ مۄکلٲیِتھ اَتھ چیٖزَس تیٚلہِ ییٚلہِ یہِ قرض اَدا کَرِ. یِتھَے پٲٹھۍ فرمووُکھ ییٚتٮ۪ن رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ یہِ ہسا چھُ یہِ بَچہِ یہِ ہسا چھُ کُلُ غلامٕن رحیٖنتُن بے عقیٖقتہِ، یہِ ہسا چھِ گِروی پنٛنہِ عقیٖق سۭتۍ، تہِ گوٚو مطلب یہِ مۄکلٲیِن تُہۍ کَمہِ سۭتۍ عقیٖقہ کَرنہٕ سۭتۍ. گوٚو تَمیُک مطلب گوٚو کہِ اللہ تعالیٰ ترٛایہِ بہرحال أمِس بَچَس منٛز خٲر اِنشاء اللہ تعالیٰ، یعنی أمِس ہسا گژھِ یہِ عقیٖقہ یُن کَرنہٕ. اَمہِ پَتہٕ فرمووُکھ تُز بہوٗ اَنہوٗ یو مساد یہِ ذبح یی أمۍ سٕنٛدِ طرفہٕ کَرنہٕ، یعنی یُس یہِ عقیٖقہ یی کَرنہٕ یہِ ہسا یی أمۍ سٕنٛدِ طرفہٕ کَرنہٕ یو مساد یی یُس أمِس سٔتِم دۄہ آسہِ، تَمیُک مطلب گوٚو بَچَس یُس آسہِ سٔتِم دۄہ یعنی زٮ۪نہٕ پٮ۪ٹھٕ تہٕ سٔتمہِ دۄہ ہسا یی عقیٖقہ کَرنہٕ. گوٚو تَران چھِ فِکرِ کہِ یُس یہِ عقیٖقہ چھُ اَمیُک سُنتُک طٔریٖقہٕ چھُ یہِ کَر یی کَرنہٕ، بَچہِ زٮ۪نہٕ سٕنٛدۍ پَتہٕ ییٚلہِ کیٛاہ آسہِ سٔتِم دۄہ ییٚلہِ آسہِ، یعنی سٔتِم دۄہ ییٚلہِ آسہِ شےٚ دۄہ آسنَس گُزریٛامُت سٔتِم دۄہ آسہِ اَتھ سٔتمِس دۄہَس منٛز یی أمۍ سٕنٛدِ طرفہٕ یہِ جانوَر ذبح کَرنہٕ. وۄنۍ یُہ لۄکُٹ بیٚیہِ یَس حلق کَرنہٕ کھوٗر، یہِ مَس یِیَس کاسنہٕ أمِس بَچَس، یعنی یہِ گوٚو اَمے دۄہ یُس زَن یہِ جانوَر یی ذبح کَرنہٕ اَمہِ پَتہٕ یی أمِس کیٛاہ کَرنہٕ، حلق کَرنہٕ أمِس بَچَس. وۄنۍ یُس سَم ما بیٚیہِ ہَسا یی أمِس تھاونہٕ کیٛاہ ناو. اگر اَسہِ پَتھ کُن وٕچھ ناو تھاونہٕ کِس بارَس منٛز کہِ یِتھ پٲٹھۍ اَسہِ وٕچھ کہِ رسول اللہ صلی اللہ علیہ وسلمو تِمو تھوٚو ناو فوراً تٔمِس بَچَس زٮ۪نہٕ پَتہٕ، گوٚو بَچَس زٮ۪نہٕ پَتَے ہیٚکہِ ناو أمِس تھٲیِتھ تہِ، مگر تہٕ اگر وۄنۍ أمِس آسہِ نہٕ کینٛژھن دۄہَن ناو آمُت تھاونہٕ کینٛہہ، ییٚمہِ دۄہ یہِ پَتہٕ عقیٖقہٕ سٔتمہِ دۄہ یِیَس کَرنہٕ اَمے دۄہ یِیَس کیٛاہ تہِ تھاونہٕ، ناو تہِ تھاو. گوٚو یعنی یہِ چھُ مُمکِن کہِ یِمَن سَتَن دۄہَن تُہۍ چھِ بَچے سونٛچان یا پرٛاران أمِس کیٛاہ تھاوو ناو، تہٕ اس لیے چھِ وٕچھان کہِ أمِس یہِ ہسا چھُ یعنی پرٛارنہٕ یِوان تہٕ سٔتمہِ دۄہ گژھِ بہرحال ناو کَرُن ییٚمہِ دۄہ أمِس یہِ یعنی یہِ ذبح یی کَرنہٕ أمۍ سٕنٛدِ طرفہٕ یہِ جانوَر. گوٚو اَتٮ۪ن وٕچھ اَسہِ اَتھ منٛز چھُ ابوٗ داوٗدُک حدیٖث اوس
اتھ منٛز وٕچھ اسہِ کہِ سۄ تہِ دۄہ ییٚمِس عقیٖقہ کرنہٕ اور بیٚیہِ یِیَس حلق تہِ کرنہٕ بیٚیہِ یِیَس ناو تہِ تھاونہٕ. اَمہِ پتہٕ وٕچھان چھِ أسۍ یُس زن یعنے کینٛہہ ونان چھِ کہِ یہِ ہسا چھِ مُستحب سُنت نسا بنہِ نہٕ یِتھ پٲٹھۍ کینٛہہ مُستحب چھِ، مگر مےٚ ووٚن کہِ یہِ بنہِ کمزور امہِ اعتبارٕ تِکیازِ یہِ چھُ اکھ حدیٖث امہِ اعتبارٕ آمُت، مگر باقٕے ییٖتیاہ احادیٖث یِم زن وٕچھان چھِ أسۍ یِمن منٛز کثرت سان آو تتھ چھِ تران فِکِر راجہ چھِ یِہوے دٔلیٖل کہِ یہِ چھُ کیاہ سُنت. یتھ وٕچھان چھِ ابوٗ داوودس اندر 828 نمبر حدیٖث ان عبداللہ ابن عمر، یہِ چھُ عبداللہ ابن عمر رضی اللہ عنہ روایت کران قال دپان سُلی رسول اللہ صلی اللہ علیہ وسلم انل عقیٖقہ، رسول اللہ صلی اللہ علیہ وسلم آو سوال کرنہٕ عقیٖقہ کِس کیاہ بارس منٛز. فقال دپان رسول اللہ صلی اللہ علیہ وسلم فرمو لا یحب اللہ العقوق، اللہ تعالیٰ چھُنہٕ نافرمٲنی تھاوان پسنٛد کینٛہہ. چوٗنٛکہِ یُس یہِ عقوٗق چھِ یہِ عقیٖقہ اتھ منٛز چھِ یُتھ ہیوٗ یعنی یہِ باسان یہِ ہسا چھِ نافرمٲنی ہُنٛد ہیوٗ لفظ چھُ باسان یہِ، اتھ منٛز چھُ امیُک یہِ جُز موٗجوٗد یا عقیٖقس منٛز. تہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ چھُنہٕ تھاوان پسنٛد عقوٗق یعنی نافرمٲنی کینٛہہ. وۄنۍ دَپہِ کانٛہہ تیٚلہِ مطلب گوٚو عقیٖقس منٛز ہٮ۪کو نہٕ تیٚلہِ عقیٖقہ ؤنِتھ کینٛہہ، مگر تہِ چھِ وٕچھان أسۍ پتہٕ چھِ رسول اللہ صلی اللہ علیہ وسلمو یہِ ناو کوٚرمُت استعمال أمِس. یِتھ پٲٹھۍ أسۍ حدیٖثن منٛز وٕچھ رسول فرمو کہِ یہِ ہسا چھُ رحیٖنا بے عقیٖقت، پنٕنہِ عقیٖقہٕ سۭتۍ چھِ یہِ کیاہ گِرٕنۍ. گوٚو أسۍ وٕچھان یہِ لفظ کوٚر استعمال رسول اللہ صلی اللہ علیہ وسلمو، البتہ یہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو اتٮ۪ن امہِ اعتبار تہِ تران فِکرِ تِکیازِ پتھ کُن تہِ اوس یہِ ناو تہٕ بہرحال یہِ تھووُکھ جٲری، تہٕ مگر یپٲرۍ فرمووُکھ یہِ چیٖز کہِ اللہ تعالیٰ چھُنہٕ نافرمٲنی تھاوان پسنٛد کینٛہہ. وقالا پتہٕ فرمو من ولد له ولد، یا زن بچہٕ زیٚنہِ فا احب ان ینسک عنہ، بس أمِس آسہِ ٹوٹھ کہِ یہِ کرِ أمۍ سٕنٛدِ طرفہٕ قۄربٲنی یعنی یِہوے عقیٖقہ، فل ینسک انل غلامی شاطان، بس أمِس پزِ کرُن لڑکہٕ سٕنٛدِ طرفہٕ زٕ ژھاوجہِ مُقافی اتان یِم زن ہِشے ہِشے آسہٕ یعنی ہِشے ہِشے گوٚو جان اگر آسہٕ، وۄنۍ انِل جاری تہِ شاطُن تہٕ بٔچی ہِنٛدِ طرفہٕ اکھ ژھاوٕج. گوٚو اتٮ۪ن یُس یہِ آو نہٕ رسول اللہ فرمو ییٚمِس خۄش کرِ کہِ سُہ کٔرِن، امہِ سۭتۍ باسیٚو کہِ شاید چھِ یہِ مُستحب، ییٚمِس خۄش کرِ سُے کرِ، ییٚمِس نہٕ کرِ سُہ کرِ نہٕ کینٛہہ. مگر مےٚ ووٚن کہِ یِم احادیٖث کثرت سان یِم چھِ تتہِ کران پھِرِ نہ یہِ چھِ سُنت، تہٕ رسول اللہ صلی اللہ علیہ وسلم دیُت امِچ ترغیٖب تہِ. امہِ پتہٕ وٕچھان چھِ أسۍ یہِ کتھ کہِ یُس زن وۄنۍ جاہلیتس منٛز یہِ طٔریٖقہ اوس ییٚمہِ ساتہٕ وۄنۍ آو عقیٖقہ کرنہٕ، یہِ جانور آیا أمۍ سٕنٛدِ طرفہٕ کرنہٕ، امہِ پتہٕ ٲسۍ أمِس حلق کران مس کاسان أمِس بچس، پتہٕ ٲسۍ أمِس جانور سُنٛد خوٗن مَتھان کلس، أمِس جانور سُنٛد خوٗن ٲسۍ مَتھان جاہلیتس منٛز اتھ کلس. رسول اللہ صلی اللہ علیہ وسلم دِژ نہٕ اتھ کیاہ یعنی دوٚپُکھ نسا یہِ چیٖز چھُنہٕ یہِ صحیح کینٛہہ، اتھ بجایہِ أمِس خُشبوٗ مَتھنہٕ، اتھ بجایہِ أمِس کیاہ خُشبوٗ مَتھنہٕ، نہٕ کہِ خوٗن. أسۍ چھِ وٕچھان ییٚتٮ۪ن أسۍ اِبن ماجس اندر چھُ 3086 نمبر حدیٖث ان یزیٖد ابن عبد المزنی، یہِ چھُ یزیٖد ابن عبد رضی اللہ عنہ قال دپان ان نبی صلی اللہ علیہ وسلم قال، دپان رسول اللہ صلی اللہ علیہ وسلم فرمو یو اکو انل غلام، بچہٕ سٕنٛدِ طرفہٕ یی کرنہٕ عقیٖقہ، ولا یہِ مسوٗ راسا ہوٗ یی نہٕ ولا یہِ مسوٗ راسا ہوٗ بہِ دَمِل، أمۍ سُنٛد یہِ کَلہٕ یُس چھُ یی نہٕ یعنی پھش دِنہٕ اَتھ خوٗنہٕ سۭتۍ کینٛہہ، یعنی اَتھ یی نہٕ خوٗن مَتھنہٕ کینٛہہ. گوٚو اَتہِ تَران پھِرِ کہِ یہِ چھُنہٕ وٕنہِ جاہلیتُک طٔریٖقہٕ، یہِ ژھُنُن ترٛٲیِتھ، یعنی کانٛہہ شخص أمِس ذبح کٔرِو تٔمِس جانور سُنٛد خوٗن تُلۍ تہٕ پَتہٕ مَتھِ أمِس بَچَس کَلَس حلق کَرنہٕ پَتہٕ، نہ بٔلکہِ یہِ چھُنہٕ مَتھُن کینٛہہ. أسۍ چھِ وٕچھان اَمہِ پَتہٕ یہِ کَتھ ابوٗ داوٗدَس منٛز 2883 نمبر حدیٖث ان بُرایدہ، یہِ چھُ بُرایدہ رضی اللہ عنہ وَنان قال دپان کُننا فِل جاہلیہ، دَپان أسۍ ٲسۍ جاہلیتَس منٛز اِزا ولد علی احدنا غلامن، ییٚمہِ ساتہٕ اَسہِ منٛز کٲنٛسہِ زیہے بَچہِ یعنی جاہلیت کِس دورَس منٛز یعنی اِسلام برونٛٹھ ییٚلہِ اَسہِ بَچہِ زیہے کٲنٛسہِ ذبح شاتن، یہِ اوس کَران ذبح ژھاوٕج، وَلت اکھا راسا ہوٗ بہِ دَمہِ ہا، یہِ اوس لَتُک کَران أمۍ سٕنٛدِس کَلَس یعنی مَتھان اوس أمۍ سُنٛد خوٗن. فلما جاء اللہ بالاسلام، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن اوٚن اِسلام، کُننا نذبحُ شاتن، أسۍ ٲسۍ کران ذبح ژھاوٕج، ونحلقُ راسَہُ تہٕ أسۍ ٲسۍ کران حلق أمۍ سٕنٛدِس کَلَس وۄنۍ، تہٕ ونلتقُہُ بِزافران تہٕ أسۍ چھِ مَتھان أمِس کیاہ زعفران، گوٚو زعفران خُشبوٗ یی أمِس مَتھنہٕ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ ییٚمہِ ساتہٕ أسۍ یہِ وٕچھان چھِ، اَمہِ پَتہٕ وٕچھان چھِ أسۍ سِلسِلتُل احادیٖث صحیٖحہ، اَتھ اندر وٕچھان چھِ أسۍ 463 نمبر حدیٖث ان عایشہ، یہِ چھِ عایشہ صدیٖقہ رضی اللہ عنہا رِوایت کران قالت دَپان کانوٗ فِل جاہلیت، دَپان یہِ لُکھ ہسا ٲسۍ جاہلیتَس منٛز کیاہ ٲسۍ کران، اِزا اَکوٗ اَنہِ سبی، ییٚمہِ ساتہٕ تِم عقیٖقہ ٲسۍ کران بَچَس، خطبوٗ کُت نَتَن بہِ دَمِل عقیٖقہ، دَپان تِم ہسا ٲسۍ بٕڑواوان تہٕ یہِ کاٹن یعنی پھمب ٲسۍ بٕڑواوان کینٛژھا اَتھ عقیٖقہٕ کِس اَتھ جانوَر سٕنٛدِس خوٗنہٕ سۭتۍ. فا
فَإِذَا حَلَقُوا رَاسَ سَبِي یم ساتم بچس کرہن حلق و کاسان اجالیت مز کاسان یہ مز وزا اوہا علا راسے یہ پھنب اسی خوندار تھا وہاں کار کر کلس کر وہ انہیں یہ اسی مطا آئیتی خون امیو یہ اس مگر جہلیت مز دبا فقال النبی صلی اللہ علیہ وسلم دبا رسول اللہ صلی اللہ علیہ وسلم فرمو اجعلو مکان دمی خلو کا تُوی بنائیو خون چی جائی خوش بو تُوی تھائیو خون چی جائی کیا خوش بو وہ آئی تران فکر امیس امسات حلق بچس ہی کرن تا امیس سجمی دو امیس کورف اکی کا ام پاتی حلق امیس کرن ام حلق پاتی امیس کلس کیا مطن خوش بوی ایس مطن ام پات مشان چیز ترمی چیز اندر 1509 نمبر حدیث عن علی ابن ابی طالب اس علی رضی اللہ عنہ روایت کران قوال دپان اکا رسول اللہ صلی اللہ عنہ الحسن بشا رسول اللہ صلی اللہ عنہ کور اکیقہ حسن رضی اللہ عنہ صحاب جس اس اکا آئی صحاب جس اکا صحاب جس مگر ایس وش بات کن حدیث کہ اس ان راجہ چی صحیح چی اے محفوظ چی ہے کہ آئی کرن حسن یا حسن رضی اللہ عنہ طرف کیا ززد کا یہ در مشان چیز بارال اس آو کرن ایس اکیقہ حسن رضی اللہ عنہ وقال دپا رسول اللہ صلی اللہ عنہ فرمو بی یا فاطمہ تو اے فاطمہ رضی اللہ عنہ اس نے موجہ حسن رضی اللہ عنہ اہلی کی راسہ امس کاس مس حلق کرس امس نس کلس کاسس وتصدق بزنت شعره فضتن ذکر صدق بی یس امس نس مسس وزن برابر چوند اس یس امس نس مسس وزن برابر کیا اس چوند اس تمیو مطلب گو کہ یتھی بچہ امس مس کاس نی اکیکو آتی وزن کرن اچاہے 2 گرام 3 گرام 5 گرام کیا لیے تیتی گرام یہ چوند پت صدق کرن چوند رپ اتھ رپس پت یژن کہ اگر کانہہ شخص امس ازن چوند ممکن کیش ممکن کہ یہ کرے کم اتھ چاند وچ کیا قیمت گرامس تمہ سات موجود وقتس مز اور تمہ پتہ تیوتا وچ ام کٹا گرام درائی مس امس دی بچس چھ زرق اس تو ام پتہ تات وچ وزن کوتا گو اور سو وزن تیتا تیوتا قیمت کر کیا یعنی صدق کر ام پتہ قال تپان علی رتن ہو فوزن تو ہو درہما نپور وزن اتھ مسس یعنی حسن رضی اللہ عنہ سنس تو یا سترا اتھ درہم درہم یل وچھو تہ آسان سکہ یعنی چاند ہوں پونس اس تات وقتس مز تو یہ درہم اس چاند ہوں آسان تو یہ درہم اس چھو یہ آسان وکن کے اعتبار تران چھ فکری یہ آسان 3.06 یعنی یوتا گرام چھ وکن اس آسان کیا چوند گو برال دبا یوتا سدرا او باز درہم یا درہم کی حصہ درا برال اچھنو ات سے گرس کے اچھ گرس اتن تران فکری طریق چھ یہ کہ اس امس دی مس مکاسو یہ در تو یہ زر وچھو ات کوتا وزن آسے ات وزنس برابر چوند یہ سات کر گو تر اس کا تی فکر اتی ام پت وچھان چھ اس ایک مسئلہ چھ بہ یہ کہ یہ چھ ممکن کانہہ شخص چھ امس گو نہ یہ سٔتمہ دۄہ کیٚنٛہہ یہ چھ ممکن یعنی کانہہ شخص چھ گوس کُنہِ بنیاس نہٕ جانور واجہِ تیُتھ چیٖزا گوٚو أمِس بنیٛاو نہٕ سٔتمہِ کیٚنٛہہ وۄنۍ کیٛاہ زَنا کَرِ یُتھ شخص أسۍ چھِ وٕچھان اَتھ منٛز یُس زَن حدیٖث آمُت چھُ یُس زَن علامہ البانی رحمہ اللہ آمُت چھُ صحیح الجامعہ تَتھ اندر آمُت چھُن 4132 نمبر حدیٖث صحیح الجامعہ 4132 نمبر حدیٖث عن بُرَیدہ یہِ چھِ بُرَیدہ رضی اللہ عنہ رِوایت کَران عن النبی صلی اللہ علیہ وسلم قال تہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو الحقیقت تُذبح لِصبی حقیقہ ہی کرنہٕ کمہِ دۄہ سٔتمہِ دۄہ یعنی بچہٕ تُہۍ زٲے تمہِ پتہٕ سٔتمہِ دۄہ اولہِ 14 یا 14 اولہِ 21 یا 21 یعنی ستُک ضرب لگٲیِتھ یعنی ست یُس زن چھُ دُگُن گوٚو 14 ترٛگُن گوٚو 18 یہِ ہسا یی کرنہٕ اتھ 21 گوٚو یُس وۄنۍ یہِ حدیٖث چھُ أسۍ وٕچھان علامہ البانی رحمہ اللہ اِرواہُ الغلیٖلَس اندر اِرواہُ الغلیٖل تتھ اندر کاشف 7 نمبر اتہِ چھِ اتھ یہِ اتھ منٛز ضوف کران بیان یعنی اتھ حدیٖث چھُ یعنی ضوف کمزوٗری چھا مگر بہرحال صحیح الجامعہ تہٕ ترٛومُت چھُ أمۍ یہِ یلہٕ تتھ چھِ تران فِکرِ وجوٗہات غٲلبن یِم چیٖز چوٗنٛکہِ یہِ چھُ مُمکِن کٲنٛسہِ آلوٗ سٔتمہِ کرنہٕ کیٚنٛہہ وۄنۍ کیاہ کرِ یہِ یِتھِس شخصس ونو چلو اگر یِتھِس حدیٖث پٮ۪ٹھ ژٕ عمل کرکھ یعنی 14 یا 21 انشاء اللہ پرواے چھُنہٕ کیٚنٛہہ کیازِ أمِس چھُ وۄنۍ کرنہٕ وۄنۍ اگر کانٛہہ شخص امہِ پتہٕ أمۍ کوٚر مثلاً ٲٹھ یِتھُے أمِس مایسر گوٚو یا نٔیمہِ أمۍ کوٚر انشاء اللہ تتھ چھُنہٕ کانٛہہ پرواے کیٚنٛہہ تِکیازِ ییٚلہِ اعتبار یتھ حدیٖثس منٛز ضوف چھُ تہٕ مگر بہرحال یہِ ووٚن مےٚ تۄہہِ برونٛہہ کَنہِ امِچ کتھ امہِ پتہٕ وٕچھان چھِ أسۍ یہِ کتھ وٕچھ مسلہٕ یہِ کہِ کانٛہہ شخص یہِ گوٚو بوٚڑ أمِس چھُ اوسمُت وۄنۍ تمہِ وقتہٕ یہِ زامُت چھُ أمِس چھُکھ نہٕ عقیٖقہ اوسمُت کوٚرمُت کِہیٖنۍ أسۍ چھِ یژھان وۄنۍ بہٕ کرٕ اتھ چھا کانٛہہ دٔلیٖل وٕچھو تُہۍ اتھ چھِ یِتھ پٲٹھۍ عموٗم چھِ تران فِکرِ کہِ عموٗمی چھُنہٕ یہِ چیٖز گوٚمُت کیٚنٛہہ
مثلا صحابہ ٲسۍ تِم آیہِ پَتہٕ اِسلامَس منٛز پَتہٕ کَرہَن تِم عقیٖقہ پنٛنہِ طرفہٕ یا یُتھ عموٗمی چھُنہٕ یہِ چیٖز آمُت وٕچھنہٕ کِہیٖنۍ. مگر کیٛاہ یہِ بَنیٛا مُمکِن کانٛہہ شخص چھُ کُنہِ ساتہٕ یَژھان دَپان بہٕ کَر أمِس وَنوا ژٕ کَر أمِس وَنو ژٕ کَر کیٚنٛہہ چھُنہٕ پَرواے تَتھ چھِ وجوٗہات. أسۍ چھِ وٕچھان سِلسِلَت الحادِث صحیحَس اَندَر چھُ حدیٖث 700 نمبر حدیٖث. یہِ 700 نمبر حدیٖث اَتہِ چھِ وٕچھان أسۍ اَن اَنَس یہِ چھِ اَنَس رضی اللہ عنہ رِوایت کَران کال دَپان اَکہ رسول اللہ صلی اللہ علیہ وسلم اَن نفسِہ رسول اللہ صلی اللہ علیہ وسلم کوٚر عقیٖقہ پنٛنہِ طرفہٕ بعد ما بعث نبیا اَمہِ پَتہٕ چھِ تِم آیہِ مبوٗس کَرنہٕ کیٛاہ بحثِ نبی. گوٚو اَتہِ یُس تَران چھِ فِکرِ تِمو کوٚر یہِ عقیٖقہ پنٛنہِ طرفہٕ ییٚمہِ پَتہٕ کہِ تِم بَنے نبی تہٕ اَتہِ تَران فِکرِ یہِ کَتھ کہِ مُمکِن چھُ اگر چھُ عموٗم أمۍ مثلن روٚٹ نہٕ کیٚنٛہہ مگر یِژھُن چھُ مُمکِن چھُ کانٛہہ شخص اگر اَمہِ پَتہٕ تہِ کَران چھُ یِتھ پٲٹھۍ اِنشاء اللہ یعنی تَس یی نہٕ وَننہٕ کانٛہہ چیٖز کیٚنٛہہ تہٕ اِنشاء اللہ سُہ یی ترٛاونہٕ یاد. اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ تہِ یہِ سُہ گوٚو یہِ کہِ یُس یہِ عقیٖقُک جانوَر آسہِ أمۍ سٕنٛز عُمر کیُتھ جانوَر گژھِ آسُن تَتھ چھُ علماہو صحیح قیاس کوٚرمُت تِکیٛازِ اَتہِ چھَنہٕ کانٛہہ دٔلیٖل اَتھ پٮ۪ٹھ کیٚنٛہہ چوٗنٛکہِ یہِ تہِ چھُ اَکہِ قٕسمٕچ جانوَر قۄربٲنی أمۍ سٕنٛدِ طرفہٕ گژھان اِسلیے ہَسا یُس عُمر گژھِ آسٕنۍ أمِس جانوَرَس سُہ ہَسا گژھِ آسٕنۍ سُے یُس زَن قسمٕدِ جانوَرَس چھُ آسان قۄربٲنی ہِنٛدِس جانوَرَس آسان چھُ. تِتھَے پٲٹھۍ ہَسا یی یِتھَے پٲٹھۍ تقسیٖم تہِ ہَسا یی تِتھَے پٲٹھۍ کَرُن. مثلاً عقیٖقَس منٛز اَتہِ أڑۍ ہُنٛد کھیٚیہِ پانَس, أڑۍ ہُنٛد کھیٚنایہِ رِشتہٕ دارَس ہَمسایَس, أڑۍ ہُنٛد دِی صدقہٕ یعنی مِسکیٖنَن مِسکیٖنَن کھیٚنایہِ یِتھَے پٲٹھۍ. گوٚو تَران فِکرِ یہِ وٕچھ اَسہِ عقیٖقَس مُتعلِق کیٛاہ چیٖز چھُ. گوٚو تَران فِکرِ یہِ کَتھ اَتہِ کیٛاہ توٚر اَسہِ فِکرِ, اَتہِ توٚر اَسہِ فِکرِ کہِ یُس یہِ عقیٖقہ چھُ یہِ چھِ سُنت. اَمہِ پَتہٕ توٚر فِکرِ یُس یہِ عقیٖقہ چھُ اگر لٔڑکہٕ اوس أمۍ سٕنٛدِ طرفہٕ یِن کَرنہٕ زٕ کَٹھ یا زٕ أمۍ لۄکٕٹۍ ژھا زٕ جانوَر, یِتھَے پٲٹھۍ وٕچھان چھِ اگر کوٗر ٲس أمۍ سٕنٛدِ طرفہٕ یہِ کَرنہٕ کیٛاہ اَکھ. اَمہِ پَتہٕ وٕچھان چھِ یہِ کَتھ تہِ کہِ یُس زَن یہِ اَمہِ پَتہٕ أمِس یی سٔتمہِ دۄہ یی یہِ کَرنہٕ, سٔتمہِ دۄہ چھِ یِہوٚے افضل صوٗرت, سٔتمہِ دۄہ یی کَرنہٕ, اَمے دۄہ یی یَس مَسلَن تہِ کاسنہٕ, اَمے دۄہ یی یَس ناو ہُنٛد تھاونہٕ اگر نہٕ ناو آسہِ وٕنہِ آمُت تھاونہٕ کِہیٖنۍ. پَتہٕ وٕچھ اَسہِ اگر اَمہِ پَتہٕ کَرنہٕ أمِس سٔتمہِ آو نہٕ کیٚنٛہہ, ژۄدہٲمہِ چھِ مُمکِن, اَکوُہ چھُ مُمکِن, یِتہِ وٕچھ اَسہِ یہِ چیٖز. اَمہِ پَتہٕ وٕچھ اَسہِ یہِ چیٖز کہِ یُس أمِس حلق یی کَرنہٕ اَتھ یُس زَن أمِس یہِ مَس یوٗتاہ یہِ وَسہِ أمِس بَچَس کوتاہ آسٮ۪س اَتھ وَزنَس برابر چٲنۍ یی صدقہٕ کَرنہٕ. اور اَمہِ پَتہٕ وٕچھ اَسہِ یِتہِ کہِ حلق کَرنہٕ پَتہٕ یی أمِس کیٛاہ خُشبوٗ اَتھ کَلَس مَتھنہٕ. یہِ تَران چھِ فِکرِ اَسہِ, اَتہِ توٚر فِکرِ اَسہِ اَمہِ سۭتۍ یُس زَن یعنی عقیٖقَس مُتعلِق یِم احادیٖث وٕچھ اَسہِ یوٗتاہ مُمکِن گوٚو. اَمہِ پَتہٕ وٕچھان أسۍ اَکھ کَتھ, سُہ گوٚو یہِ اَمہِ پَتہٕ چھُ روزان بَچَس سۭتۍ چھُ اَسہِ ناو کَرُن, وۄنۍ ناو کِتھ پٲٹھۍ کَرُس, یعنی ناوَس تہِ گژھن کیٚنٛہہ اصوٗل آسٕنۍ شریعتَس اَندَر, یہِ ناو کیُتھ یہِ تھاونہٕ, کیٛاہ یہِ تھاوُن. کٔشیٖرِ منٛز چھِ وٕچھان أسۍ اَکثر, چوٗنٛکہِ ییٚتہِ چھِ شِرک اَکثر, یہِ چھُس بہٕ تۄہہِ بار بار وَنان, یہِ چھُنہٕ اَسہِ باسان کیٚنٛہہ, مگر ساروی کھۄتہٕ بوٚڑ گۄناہ یُس أسۍ کَران چھِ ییٚتہِ کٔشیٖرِ منٛز سُہ چھُ ساروی کھۄتہٕ بوٚڑ کُس, یُس أسۍ اللہ تعالیٰ شریٖک چھِ ٹھہراوان. یہِ چھُ طوٗفان آب, اَمے حِساب چھِ بٲزار تہِ کٲشرِس لیٚکھِتھ, أمِس چھُنہٕ باسان کیٚنٛہہ, أمِس چھُ باسان تٔچھِنۍ کھۄر, مگر نہ ژٕ مہٕ دِن ژھٹھ کیٚنٛہہ, ژٕ وٕچھ اَصلی ژٕ کَتھ جایہِ چھُکھ اَصلی اللہ تعالیٰ سٕنٛز نافرمٲنی کَران, گۄڈٕ سان ژٕ تَتہِ, پَتہٕ وٕچھکھ ژٕ باقٕے چیٖز. گوٚو بہرحال وٕچھان چھِ أسۍ کَتھ یہِ, ییٚتہِ چھِ وٕنۍ شِرکٕے دَر, اِسلیے چھِ ضروٗری ناو پیٖر صٲبَس پِرٛژھُن. ییٚتہِ چھِ لوٗکھ پِرٛژھان پیٖر صٲبَس پِرٛژھُن ناو, سُہ تہِ چھُ آسان اورٕ شٲطِر اِنسان, کیٛازِ سُہ چھُ آسان لَتھ پَتہٕ اَمہِ مٔکرِ سۭتۍ گوٚمُت, سُہ چھُ أمِس وَنان اَتھ پیٚیہِ کِتاب وٕچھِنۍ گۄڈٕ, یہِ کِتاب کَتہِ آیہِ, اَتھ کِتابہِ کیٛاہ وٕچھ بہٕ اَتی, یعنی یہِ جٲہِل اِنسان یہِ چھُ أتی. ہاں اگر ژٕ کٲنٛسہِ عٲلِمَس پِرٛژھان دَپہٕ حظ مےٚ حظ چھُ ناو کَرُن یَتھ وَنتہٕ, سُہ وٕچھِ علمہِ کہِ روشنی منٛز, نہٕ کہِ یہِ دردیٖشی لٲن, یہِ چیٖز چھُنہٕ کیٚنٛہہ. یہِ چھِ شِرک کہِ کانٛہہ وَنہِ کٲنٛسہِ یَتھ ناوَس حظ چھی ژےٚ أمِس گۄبٮ۪ر, یَتھ ناوَس حظ چھی أمِس لۄتٮ۪ر, یِم چیٖز چھِنہٕ چَلان کیٚنٛہہ شریعتَس منٛز. یعنی یہِ چھِ عجیٖب غریٖب معاملہٕ, ییٚلہِ مےٚ ووٚن یوٚتُے نہٕ ییٚتہِ یہِ شِرکُک معاملہٕ چھُ, لُکھ چھِ یِتھَے پٲٹھۍ, مگر یُس مُوحِد آسہِ, ییٚمِس زَن پَتہ چھِ واقعی مےٚ چھِ أکِس اللہ تعالیٰ سٕنٛز عبادت کَرٕنۍ, أمِس پَتہ چھِ مےٚ چھِ واقعی تٔتھۍ طٔریٖقَس پٮ۪ٹھ پَکُن ٹکُن, اور مےٚ چھُ ناو تٔمِس بَچَس تھاوُن تٔتھۍ طٔریٖقَس پٮ۪ٹھ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم فرمووُس. گوٚو اَتہِ چھِ وٕچھان أسۍ اَتھ ناو کِس بارَس منٛز, ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ اَتہِ کیٛاہ رہنُمٲیی چھِ اَسہِ میلان, یعنی حدیٖث منٛز تَران چھِ پیٚیہِ رہنُمٲیی کیٛاہ چھِ اَسہِ میلان اَمہِ ناو خٲطرٕ. أسۍ چھِ وٕچھان یہِ کَتھ کہِ جان گٔیو أمِس بَچَس یہِ تھاونہٕ ناو یُس اللہ تعالیٰ سٕنٛدیو ٹاٹھیو ناوو منٛز چھُ, یعنی یُس اللہ تعالیٰ ہَس پَسنٛد چھُ. اور تَتھ منٛز وٕچھان چھِ أسۍ یہِ کَتھ تِرمِزِس اَندَر حدیٖث 2833 نمبر حدیٖث, اَتھ منٛز وٕچھان چھِ أسۍ اَن اِبنِ عُمر, یہِ چھِ اِبنِ عُمر رضی اللہ عنہ رِوایت کَران, اَنہِ نبی صلی اللہ علیہ وسلم قال, رسول اللہ صلی اللہ علیہ وسلم فرمو احب الاسماء الی اللہ, ناوو منٛز چھِ اللہ تعالیٰ سٮ۪ٹھاہ ٹٲٹھ ناو عبداللہ, اَکھ گوٚو کیٛاہ عبداللہ اللہ تعالیٰ سُنٛد بنٛد, اَمہِ پَتہٕ عبدالرحمٰن یعنی رحمان سُنٛد بنٛد. اَمہِ سۭتۍ تَران فِکرِ کہِ یِم اللہ تعالیٰ سٕنٛدۍ ناو چھِ صِفٲتی ناو چھِ,
یا الله ناو شو ات سویت انسان عبدش بد جوڑو عبد چھ مانا بند مثلا یش کشی جان اگر چاہت من عبداللہ شو جان عبدالرحمن شو جان یہ تھا پر عبدالرحیم ہیک تھائے عبدالرعوف ہیک تھائے گو این ایم ناو چھ این اعتبار تھائی تو انشاءاللہ این اچھی گو جان یہ بہتری اچھا نو یہ چھو عجیب گریم مسئلہ بس سونا دے بار بار یہ چھو لوگ تھاما غلام احمد غلام نبی ایم چھو ناو صحیح کی اچھا رسول اللہ صلی اللہ علیہ وسلم امتی غلام چھو نیش لکھن کی اگر چھا عربی اسمزاک لکھات اچھا لکھات چھا عبد تلے چھا چھا عبد النبی وہ تلے چھا چھا کیا انہیں چھکشان یہ اچھی چلی کی یا یہ چھو شرکر وہ احمد ناو غلام جیلانی واسب ہو انہیں عبدالقادر جیلانی رحمہ اللہ تسن کی کیا غلام یہ چھے عجیب غریب عبدالغوث کیا تھا میں اچھی چھی ناو یہ ناو چھن تھاون کی آتما چھے بہترین کس اللہ تعالیٰ سن ناو چھے آت ناو سی بہت عبد لاغن یہ کیا چھے روج اصل گو بچان چھے اخ صورت اور آتما چھے چھے حدیث مز یہ کہ عبداللہ یعنی اللہ تعالیٰ سن کیا بند یہ تھے پر چھے عبدالرحمن رحمن سن بند گو تران فکری ام چھے اللہ تعالیٰ سن زناو ٹوئر چھے تو اس بچان کی اتھو ہو ناو آگا چھاو جان گو تھی ایک بات بچان اس لکھا تھی کہ امن دون ناوان سچ بیاک اکتریم ناو تحجیس مزام اس بچان سلسلت الاحادث صحیحا اتندر بچان چھش نو شر چور نمبر حدیث اتمن چھ آمد تریم ناو تیا ایت آمد احب الاسماء اللہ اللہ تعالیٰ سے امو انزن اللہ تعالیٰ سٹھا ٹوٹ چھ ناو منز ناو سچ عبداللہ و عبدالرحمن ایت پیڑ اس بچ والحارس بے فرمو کیا حارس حارس کیا گو حارس گو کمائی کرن یعنی کمائی کرن گو ایت پیڑ زمیندار اس مانا چھ حارس اس سے کمائی کران چھ ای بیول شول ووان چھ چونکہ اس اک جان یعنی کمائی کرن وول رز کمائی کرن وول اس امی ایک بار جان تھا بہر حال اللہ تعالیٰ تھوم چیز ناو تھی کیا ٹوٹ یہ حارس ناو وہ حارس ناو بڑ جان ناو ایم پر پچان چھے سکا اتھے پر حدیث اندھوں سے آمتا ہے کہ رسول اللہ صلی اللہ علیہ وسلم صحیح حدیث اندھوں بدلو شخص اس ناو تمس تھوک منظر منظر کو بیم کرن گو یعنی اگر کنجا غلط آئی سکر بیم کرن گو ناو ہن چھ جان ایم ایک بار با مانے اصل ناو ہن تھائی سوش بہتر ایم پر پچان چھے سلسلت الاحادث صحیح اس اندر 868 نمبر حدیث ان جابر ابن عبداللہ اس جابر رضی اللہ عنہ روایت کران قال دپان ولد لرجل منا غلام اسمن زاو اکس نفرس بچ فقالو تو امو ون پاس کیا ونو ما نسمیه انس کیا تھاو اس نا ان انس کیا تھاو نا فقال النبی صلی اللہ علیہ وسلم تپا رسول اللہ صلی اللہ علیہ وسلم فرمو سموه باحب الاسماء الی تو تھاو اس نا اس نا مز مسٹ ہٹو اس نا فرمو کتن رسول اللہ اس ناو من مش سٹا ٹوٹ سناو تھو اس کیا حمزہ تا ابن عبد المطلب یعنی حمزہ اس رضی اللہ عنہ صحابی اس تو تھو اس اس حمزہ نا تی فرمو رسول اللہ اس کیا میں ٹوٹ نا اچ حمزہ ہی مانا او شان چھ اس مراد اس خوش مزاج اس مزاج اس اصل ایتھے پٹ اس کیا تیز ذہن اس امس منا چھ حمزہ کرے یہ رسول اللہ فرمو اس ٹوٹ نا بہرحال اپ شان چھ کہ حمزہ تھا اس جان گو با مانے ناو تھا اصل تھا تیش بہتر ایم پت پچھانے سکا کہ یہ زن اس پچھان چھے بخاری اس اندر اکو شک اکو نمبر حدیث ان انس اش انس رضی اللہ عنہ روایت کران دپان دعا رجل بالبقی بقی ش پتا یہ زن مقبر چھو مدینہ سندر تا ای بقی شکن جائے دپان ایک نفر نصفور آلو ات بقی جائے اندر یا ابل قاسم اے ابو القاسم ابو القاسم چھ کنیت ناو گو اس شد ناو تھاوان چھ کنیت گو یت آش ابن فلان چھنا سا ام فلان ابو فلان یم گئی کیا کنیت ہونا نا اس مشان ہے کہ ایم شخصن دو ناو یا ابو القاسم چونکہ اس پتہ قاسم رضی اللہ عنہ رسول اللہ صلی اللہ علیہ وسلم بچ ساگر بچا نہیں کی مگر بارا یعنی اس مشان سو گزرا تو مگر اس بچ تم سب اس کنیت رسول اللہ صلی اللہ علیہ وسلم ون نہیں وان کیا ابو القاسم صلی اللہ علیہ وسلم چونکہ ایم ساتھ ایم دس کریا کہا یا ابا القاسم حل تفتا الیہ النبی صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم مڑے ایم اس کو کیا جی ناو کو اس منو کہا تو ام مڑے کیا جی کنیت اس کمن رسول اللہ صلی اللہ علیہ وسلم فقالا تپا ایم شخصا من لم آنی کا میں ناشر مراد یا رسول تو ہی کی ای بگس کاستان دیوان ناو پت فرمو اکی رسول اللہ صلی اللہ علیہ وسلم قالا فرمو سمو بی اسمی ناو تھائیو تو میون ناو یعنی تیو مطلب محمد اس ناو چی تھائیو تی یعنی تیو تران پھر محمد حقو ناو تھائی مگر ولا تک ترو بی کنیتی مر کنیت مو تھائیو می کی تا
اچ وجہ یہ اچ وجہ تکیاز ات پر رسول اس موجود کہانی ابو القاسم یوز گسان رائے کس چھ رسول اللہ صلی اللہ علیہ وسلم تمی پات کو کنیت مو تھایو یمین کہ الب نا تھایو تو یمو گو اتے اس مدرسہ ایکات مانی مے اس کنیت کو تن معاملہ کہ مے اس اصلی معاملہ کہ محمد ہکو نا تھای ایم پات شان چھ مسلم اس اندر 574 نمبر حدیث کو امن وچان چھ امن نا من جان گیا ٹوٹ نا تھاو با مانا تھاو اصل نا تھاو یہ چھ جان ایم پات کو تم مطلب ول تو کس ویڈیو نا کور مے اس کیا وچھ گٹ سوچ مانا کیا وچھ سوچ مانا یعنی جان نا چھ مانا کے اعتبار سوچ گٹ کی چیزا ایم پات وچان چھ وچھ بیا چیز تہ اس وچھن یہ نا مانا گو ٹھیک ایم پات وچھن کا اس نا چھ اتھ منز ماش تیوت چیز کہ بلاونس منز گژھ گڑبڑ یعنی یہ ماش تیوت ناو اتھ ہوش یا بلاونس منز گژھ گڑبڑ مثلا اس ہیچ کتھا کان تھائے ناو برکت اللہ اللہ تعالیٰ سنز برکت اتھ نیو سے ناو تھری ٹھیک رحمت اللہ اللہ تعالیٰ سنز رحمت مگر یل کن سات ونو دپو ہے اچھا رحمت اللہ اللہ تعالیٰ سنز رحمت چھا ائی دپن نا ایشو عجیب کن سات ونو ہے برکت اللہ کو تو گو یچاو لیٹ مطلب ایشو ہے گسان اتھ کیا یعنی اتھ ناوس منز بلاونس منز گسان گڑبڑ توے چھ یہ چیز کہ اتھن ناون رسول اللہ یم تھایو ات پٹ کی کیا اتھ گژھ ات پٹ اس مشان مسلم اس اندر چھدیس وہ اس مشن وے نے ایم ائی ماش کہ نا کو توے ون میں اسلی علماء ہن کہ ہنس کم کہ تمن یہ پرسن نا نہ کہ درویشن ہنس کم کیا دی علماء مشنا قران سنت چھ روشنی من کہ کیا دی کس پٹ تھاو نا تے ایم ساتھ اک جاہل تھائی درویش کیا تھائی نا سو تھا یہ دپاس تھا عبد الجیلانی ایمس گژھ گرین پتہ زندگی من کہ اس یہ ٹھیک قصہ بنانے یہ پان تھی مشرق تو امس تہ ون اتھ دلیل گو اصل یہ علماء کم یہ وچان یہ کت مسلم اندر حدیث 574 نمبر حدیث تو ان شاء اللہ وچو برو کن ات ناوس متعلق تک یہ اہم امے اعتبار تک اتھ گڑبڑ سٹھا گھنہ یعنی بہ وچھے کتاب بکرا کیا تھا پتہ اگر رپ 500 تھی تم تھی وچنس تو تک گھنہ مگر اس لیے یہ چیز کہ مسلمان گھس پتہ آس تو ان شاء اللہ پان تہ وچھ ناؤ کت پہ کیا اور بیش آز ونکس جدید ٹیکنالوجی ونکس طریقہ یم سب انسان ناو مفہوم معلوم یعنی ام چیز کر یہ ناؤ کم آئی کت پہ ان شاء اللہ تعالیٰ باقی کیا متعلق یہ وچو ان شاء اللہ تعالیٰ برو کن اللہ تعالیٰ دین میں توفیق حق ون تہ حق بوزن تو ہر اکس انسانس دین پہ مسلمانس حقس پہ عمل کرن توفیق